پتہٕ گٔیَس بہٕ مجبوٗر لُکَن منٛگنہٕ خٲطرٕ پونٛسہٕ پنٛنِس بَچَس مُلاقات خٲطرٕ. بہٕ چھَس نَتہٕ مٲنٛز تہٕ پاگل منٛگٲومٕژ أمِس پَترَس. مےٚ چھُ گَرٕ تہِ روومُت, مےٚ چھُ سورُے روومُت, مےٚ چھُ دُنیا پَتہٕ روومُت. گٔیَس واریاہَن, مگر مےٚ کوٚر نہٕ کٲنٛسہِ ہیٚلٕپ. کانٛہہ تہِ آو نہٕ میٛٲنِس دَروازَس پٮ۪ٹھ, کٲنٛسہِ تہِ دیُت نہٕ کینٛہہ. بہٕ چھَس یورَے گژھان لُکَن, مےٚ چھُ بَچہِ بنٛد, مےٚ کٔرۍتو کینٛہہ مَدَد. پَتہٕ یُس خۄدا دوس چھُ آسان سُہ چھُ کَران. وۄنۍ کٔر مےٚ 30,000 رۄپیہِ جمع, وۄنۍ گژھٕ بہٕ تٔمِس بَچَس نِش تور مُلاقاتَس. جن کو ڈیٹین کیا گیا ان کو تو مختلف جیلوں میں, یو نو لائک آگرہ, بریلی, لکھنؤ. اس کا بیسک جو مقصد ہے کہ پبلک سیفٹی ایکٹ میں, وہ یہ ہے کہ پولیٹیکل جو ڈسینٹ ہے ان کو کیسے نیوٹرلائز کریں. دے آر ناٹ دا کنوکٹ, یہ سزا یافتہ نہیں ہے, یہ ہے ڈیٹینیز. سپریم کورٹ کا جج یہ ہے کہ آپ جی ان کو گھر کے نزدیک ہی رکھیں, جہاں ان کا اپنا کلچر ہے, جہاں کہ ان کا اپنے رشتہ داران جو ہے وہ ان سے مل سکے ایزیلی, یو نو جیلز میں, جہاں کہ ان کو لیگل ہیلپ ملے. یو کی ناٹ گو اینڈ پنش دی پیپل. اگر آپ پیسے میں بند کر رہے ہیں ایک آدمی کو, اٹس اے ایکسٹرا جوڈیشل پنشمنٹ. بہٕ کیٛاہ کَرٕ, اکھ چھُنہٕ مےٚ سۭتۍ کانٛہہ, دوٚیِم چھُم نہٕ رۄپیہِ بوٚک لَگیم نہ تور تانۍ, سُہ کَتہِ زیننَس چھُ یِہوے, یِہوے چھُ زیننَس. بہٕ کَتہِ اَنہٕ تیٖژاہ رۄپیہِ تہٕ بہٕ گژھٕ تور. دوٚیِم چھُم نہٕ سۭتۍ کانٛہہ, نہ چھُس مول, نہ چھُس دوٚیِم کانٛہہ بوے. بہٕ چھَس نَتہٕ مٲنٛز تہٕ پاگل منٛگٲومٕژ أمِس پَترَس. مےٚ چھُ گَرٕ تہِ روومُت, مےٚ چھُ سورُے روومُت, مےٚ چھُ دُنیا مَت روومُت.